السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس دردناک واقعہَس مُتعلِق کَتھ، یُس زَن پٹنہٕ چھُ آز پیش یِوان أکِس گاڑِ وٲلِس تہٕ أکِس آٹوٗ وٲلِس سۭتۍ۔ دوستو، یُس زَن یہِ گاڑِ وول چھُ اوسمُت، یہِ چھُ اوسمُت یَژھان بیٚیِس گاڑِ وٲلِس سایڈ نیُن۔ اورٕ چھُ اوسمُت آٹوٗ وول تہِ أمِس سۭتۍ پَکان۔ دوستو، ییٚمہِ کارَن نہ چھِ أمِس آٹوٗ وٲلسٕے کنٹرول گژھان، نہ چھِ أمِس گاڑِ وٲلسٕے کنٹرول گژھان۔ تَمہِ پَتہٕ چھُ یِمَن اَکھ خطرناک ٹاس اَتھَس لَگان۔ تہٕ وَننہٕ چھُ یِوان کہِ یِم چھِ ترٛٮ۪نوَے فی الحال زخمی۔ اَتھ گاڑِ منٛز چھِ ٲسمٕتۍ زٕ نفر تہٕ اَتھ آٹوَس منٛز چھُ اوسمُت اَکھ نفر۔ دوستو، وَننہٕ چھُ یِوان کہِ یِم چھِ ترٛٮ۪نوَے واریاہ زیادٕ زخمی گٔمٕتۍ۔ اللہ تعالیٰ کَرِ یِمَن جلدی شفا یاب۔ دوستو، یُس یہِ آٹوٗ، یہِ چھُ فُل ڈیمیج گوٚمُت، یہِ گٲڑۍ تہِ چھِ فُل ڈیمیج گٔمٕژ۔ دوستو، تُہۍ سوٗنٛچِو پانَے کہِ یِم کۭتیٛاہ تیز چھِ ٲسمٕتۍ پَکان۔ بہٕ تۄہہِ ییٚتٮ۪س رِکویسٹ کَران، مہربٲنی کٔرِتھ ٲسۍتو گٲڑۍ آرام سان چلاوان، بیٚیہِ ٲسِو تٔتی گاڑِ وٲلِس سایڈ نِوان، ییٚتَس مُنٲسِب آسہِ۔ تُہۍ چھِو نِوان کُنہِ تہِ جایہِ تہِ گاڑِ وٲلِس سایڈ، پَتہٕ اگر اورٕ کانٛہہ تہِ چھُ آسان، یا چھِ تٔمِس پٮ۪وان پَتہٕ پَنٕنۍ گٲڑۍ کنٹرول کَرٕنۍ، یا چھُ پَتہٕ یِتھی واقعہ یِوان پیش۔ باقٕے تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن؟ کومنٹ باکسَس منٛز ؤنۍزیو ضروٗری۔ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، بیٚیہِ کٔرۍزیو یِہٕنٛدِ خٲطرٕ ضروٗر دُعا کہِ اللہ تعالیٰ کٔرِنۍ یِمَن شفا یاب۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام دِیِو اِجازت۔ اللہ حافظ۔